السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ آز چھُ اکھ اِمپاٹنٹ کتھ مےٚ تۄہہِ سۭتۍ کرٕنۍ۔ یہِ کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شِیر، کٲنٛسہِ تام ما واتہِ خبر، کٲنٛسہِ ہُنٛد ٲخرت ما بچہِ۔ آز چھُ عام اسہِ اکھ غلط کنسپٹ یِوان ترٛاونہٕ۔ اگر کٲنٛسہِ لڑکس کٲنٛسہِ کورِ سۭتۍ رِلیشن چھِ، اتھ رِلیشنہِ اندر چھُ یہِ لڑکہٕ پتہٕ سمجھان، دپان، یہِ نہ سا چھُنہٕ ٹھیٖک کینٛہہ، تہٕ اگر حل حال رِلیشن شِپ چھِ، سُہ ہسا چھُ نکاح۔ یہِ چھُ اکھ لڑکہٕ یا لڑکی دۄیو منٛز اکھ سونٛچان۔ یعنی کہِ دوٚیمٮ۪ن الفاظن منٛز ونہٕ بہٕ، پتہٕ ییٚلہِ لڑکہٕ چھُ کٲنٛسہِ کورِ دھوکہٕ دِوان، پتہٕ چھُ یِوان لڑکس یا کورِ وننہٕ، یہِ ہسا چھُ دھوکہٕ باز، أمۍ ہسا دیُت مےٚ دھوکہٕ، یہِ ہسا چھُ بے وفا۔ نہ جانے کٕمو کٕمو القابو سۭتۍ چھُ یِوان پُکارنہٕ۔ لڑکہٕ چھُ ونان پتہٕ، دپان، ہے، یِم ہسا چھِ اَسہِ بد دُعا دِوان۔ لڑکہٕ دپان، اَسہِ ہسا چھُ دِل پھٕٹرومُت أمۍ سُنٛد، توے نہ سا چھُنہٕ مےٚ زندگی اندر سکوٗن کینٛہہ، توے موٗجوٗب حظ چھُس بہٕ تکلیٖفن منٛز مُبتلا گژھان۔ یہ بات بالکل غلط ہے، اس بات کو اس چیز سے کوئی تعلق نہیں ہے۔ اتھ چھُنہٕ کٕہٕنۍ تہِ تعلق اتھ سۭتۍ۔ یاد تھٲیزیو، ییٚمِس یہِ فِکرِ توٚر، یہِ ہسا چھُ گۄناہ، اَمہِ سۭتۍ چھِ سٲنۍ زندگی برباد گژھان، خراب گژھان۔ بہٕ ہسا چھُس یژھان اکھ زندگی سۄ اپناوٕنۍ، ییٚمہِ سۭتۍ میون ٲخرت تہِ بہتر بنہِ۔ اور اس ریلیشن شپ میں کوئی فائدہ نہیں ہے، بلکہ اگر فائدہ ہے، وہ نکاح میں ہے۔ نکاح سے آپ کا دنیا بھی آباد ہو جائے گا اور آخرت بھی آباد ہو جائے گا، اور اس ریلیشن سے آپ کے دونوں، دنیا بھی برباد ہو جائے گی اور آخرت بھی۔ وۄنۍ چھِ دَپان، یِم ہسا چھِ بد دُعا دِوان، یہِ ہسا چھُ قبوٗل گژھان۔ ہرگز نہیں، یِم دُعا چھِنہٕ قبوٗل گژھان، یہِ تھٲیزیو یاد، بد دُعا۔ کیٛازِ ژٕ چھُکھ أکِس غلط کامہِ نِش توبہٕ کران اور ژٕ چھُکھ صحیح وَتہِ کُن یِوان۔ اس لیے یِمن چیٖزن پٮ۪ٹھ ٲسۍزیو نہٕ زیادٕ کران عمل، دَپان، ہے، أسۍ حظ چھِ یژھان تھاوٕنۍ تیٚلہِ نَیہِ، اَسہِ حظ چھُ گژھان یہِ زندگی اندر، اَسہِ حظ چھُ یہِ تکلیٖف واتان۔ یہ اس کی وجہ سے نہیں، یہِ چھُنہٕ یِہنٛدِ بد دُعا سۭتۍ یِوان۔ اور پتہٕ چھُ کران کوٹ یورٕ حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِ قولِ مبارک یا باقٕے چیٖز، ہے، دِل دُکھاوُن ہسا چھُ واریاہ گۄناہ، کٲنٛسہِ ہُنٛد دِل بجا اَنُن چھُ کعبس بجا۔ یِم، مطلب، تِم کتھٕ چھِ اتھ منٛز انان۔ اکھ یُس ان پڑھ آسہِ، ییٚمِس نہٕ بِچارس علمٕے آسہِ، سُہ دپہِ، برابر، مجھے ریلیشن رکھنی ہے۔ یہ بالکل غلط بات ہے، اس کو اس کے ساتھ کوئی تصور نہیں ہے۔ اَسہِ چھُ اکھ چیٖز، أسۍ چھِ غلط یِم قول کران استعمال وۄنۍ پننہِ زندگی بچاونہٕ خٲطرٕ یا کٲنٛسہِ موٹیویٹ کرنہٕ خٲطرٕ، کٲنٛسہِ امپریس کرنہٕ خٲطرٕ۔ ہم حضرت علی کے قول استعمال کرتے ہیں، ہم حضرت عثمان کے قول استعمال کرتے ہیں۔ أسۍ چھِ باقین ہٕنٛدۍ قول استعمال کران، اولیاء اللہ ہٕنٛدۍ قول کران استعمال۔ اس لیے ان چیزوں سے بچو۔ اگر آپ کو سمجھ میں آیا ہے کہ اس ریلیشن سے ہماری زندگی برباد ہوتی جا رہی ہے، اس سے بہتر کہ ہم نکاح کریں گے، تو وہ سب سے بہترین طریقہ ہے۔ اگرچہ وہ بد دعا بھی دے گی، اگر سۄ بد دُعا تہِ دی، اگر سۄ باقٕے چیٖز تہِ وَنہِ، ان کی طرف توجہ نہ دے، تِکیٛازِ تَتھ تہٕ اَتھ چھُنہٕ کٕہٕنۍ تہِ واٹھ۔ انشاءاللہ اللہ تبارک و تعالیٰ اَنہِ تُہنٛدِ زندگی اندر سکوٗن، اور اس سکون کے ساتھ آپ کا دنیا بھی آباد ہو جائے گا اور آخرت بھی آباد ہو جائے گی۔ انشاءاللہ عز و جل چھُ میٲنۍ تۄہہِ یِہوٚے پیغام کہِ أسۍ تھاوو انشاءاللہ عز و جل اسلام کٮ۪ن، یِم شریعت چھِ، یُس اَسہِ شریعت چھُ، أسۍ کرو یِمن پٮ۪ٹھ انشاءاللہ عمل کرنٕچ کوٗشِش۔ آپ دیکھ لو کہ ہماری زندگی بہتر بن جائے گی۔ اور اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حقیٖقت کینٛہہ، دِل پھٕٹراوُن چھُ گۄناہ، یہ حقیقت ہے، لیکن اس چیز میں یہ گناہ نہیں ہے۔ اگر ژےٚ سمجھ آو، یہِ چھُ بہتر۔ السلام علیکم ورحمۃ اللہ۔